شُکُر خۄدایَس کُن، کنٛگوٗ تہِ مۄکلو وٲلِتھ۔ وۄنۍ یی ہا یہِ جلدی پَہَم نیران، وۄنۍ وہرِ بیٚیہِ ٲس۔ پَلو تہِ چھِ مےٚ ٹھیٖک۔ راتھٕے اوٚنُم یہِ سوٗٹ، اگر أمِس لَگن پَتہ، یہِ مارٮ۪م سیوٚد۔ چلو، پانہ نیر تیٚلہِ، کَر أمِس تہِ آلو۔ گۄڈٕ گوٚو مےٚ ییٚتٮ۪تھ تاپھ کرٛایہِ منٛز، بہٕ کرٛہنیوس وۄنۍ ییٚتہِ نَسٕے، یہِ چھَنہٕ نٮ۪برٕے نیران۔ نیرِ ہا وۄنۍ جلدی پَہَن، کِنہٕ أمِس تھاوٕ بہٕ کانٛہہ وُژھ کَنہ پھٕٹرٲیِتھ تہٕ پَتہٕ گژھِ لوٚگ لوٚگ کَران۔ ہے، پَکہِ جلدی پَہَن، ژیر ہے گوٚو۔ گۄڈٕ چھِ لَگان سَکھرنَس زٕ دۄہ۔ پَکہِ وۄنۍ، یہِ چھِ ہَنٛد، یہِ تھاو پانَس اَتھِ، رَٹ، یہِ چھُے ژےٚ اَتھِ۔ اَتھ کیٛاہ چھُم کَرُن؟ ہے، مےٚ دوٚپ، یہِ دُکان پٮ۪ٹھ رۄپیَس 2000، 3000 گژھن خرٕچ۔ یہِ ٲس پرسُچ ہَنٛد ہُریمٕژ آسان ہیٚرِ صندوٗقَس منٛز۔ یِہوٚے وٲجِم۔ مےٚ دوٚپ، اَکھ تہِ چھے مٲلِس نِندٕر یِوان زیادٕ۔ کوٚرُے حظ خۄدایَن رحم، وَلہٕ حظ۔ پَکہِ مول روزی ہُشار، سۄ چھِ صرف شۄنٛگِتھ آسان۔ دُکان تہِ چھُ بنٛد۔ مےٚ دوٚپ، یِم چیٖز اَکھ زٕ ٲسۍ تُلٕنۍ، دُکان تہِ چھُ ہے، ییٚتہِ بنٛد۔ اَصٕل ہا گوٚو دُکان چھُ بنٛد۔ ژٕ اَنہٕ ہاکھ پَتہٕ کٲڑۍ کٔڑِتھ وَتہِ وَتہِ۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز گۄڈٕ، ژےٚ گژھِ آسہِ ییٚمہِ گَرٕکۍ غم کِنہٕ ژےٚ چھُے مالِنہِ ہِنٛدۍ غم؟ صرف گوٚژھُے ژےٚ آسُن مالنہِ۔ ییٚتہِ اگر مےٚ گَرِ آسہِ کینٛہہ، سُہ چھُکھ واتناوان توٗرۍ۔ صرف یہِ تِہِنٛدی غم۔ کَمٕے حظ اوس، رۄپیَس 200-300 تُلہٕ ہا توتہِ کینٛہہ مٮ۪وٕے۔ تَلے پَکھ۔ ییٚلہِ تہِ بہٕ تور گوٚوُس، تیٚلہِ پیٚو مےٚ یورٕ نیُن 200-300 کینٛہہ۔ بہٕ کیٛاہ چھُس تَتہِ کھٮ۪وان؟ مےٚ کُس احسان چھُ تَتہِ یوٗت؟ پرٛٮ۪تھ کُنہِ وِزِ چھِ ژےٚ آسان تِہِنٛزٕے کَل۔ تَلہٕ حظ گٲڑۍ رُکٲیِو، بیٚیہِ کُنہِ گاڑِ کھَسہٕ ہاو۔ ہے، ییٚتہِ حظ چھِنہٕ گٲڑۍ تہِ یِوان، وۄنۍ کَپٲرۍ ژھانٛڈٕ بہٕ گٲڑۍ؟ یَتھ چھےٚ مٔچھ تہِ پَکان، گرم چھُنہ۔ وۄنۍ نِمو نہٕ حظ کِہیٖنۍ نہٕ۔ پَکہِ پایدٔلۍ، پَکہِ یِم رۄپیہِ 10 تَتہِ حظ چھِ ہمسایہِ حظ چھِم تَتٮ۪ن وٕچھان، تِم وَنان یہِ آیہِ سڑیو اَتھو۔ مےٚ وٕچھمُت چانہِ مالِک ہمساے۔ تِمن ہے بَتہٕ آسان پَکی۔ تِمن کیٛاہ حظ کھوٚت میٛانٮ۪ن ہمساین؟ تِمن کیٛاہ چھُو پامہٕ دِوان؟ ژٕ پَکھ وۄنۍ کِنہٕ نہ؟ وَلہٕ حظ پَکھ، بہٕ نہ حظ نِمٕے۔ مےٚ چھُنہٕ کھیوٚنُے۔ بہٕ نہ حظ نِمٕے نہٕ، پٔکِو وۄنۍ تُہۍ۔ أمِس صرف غم تَتہِ کی۔ بس أمِس گژھِ ہا تَتہِ آسُن، مےٚ اگر نہٕ گرِ آسہِ ہا تہِ سہلٕے اوس۔ پٔکِو وۄنۍ جلدی۔ ہے، کیٛاہ پَکہٕ جلدی جلدی؟ یَتھ حظ چھِ یَپٲرۍ سرٛوٗمٹی نار، ییٚتہِ چھِ پٮ۪وان پَکُن مٔرۍ مٔرۍ۔ اگر اِنسانَن قدم کوٚر تیز پَہنَتھ، ییٚتہِ ہیٚکہِ نہٕ جہاز تہِ کھٲلِتھ پَتہٕ واپَس۔ باقٕے وۄنۍ آو عوام خدمت کَرٕنۍ ییٚتہِ نَس۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُو حظ؟ اَصٕل پٲٹھۍ حظ؟ ٹھیٖک پٲٹھۍ؟ بھائی، ٹھیٖک چھُکھ؟ آ، اَصٕل پٲٹھۍ۔ ژٕ چھَکھ ٹھیٖک؟ ؤلِو، ؤلِو، بِہِو یوکُن۔ ہے، اَتہِ چھِ حظ کَم کَران۔ ہے، گرم حظ چھُ واریاہ۔ بِہِو حظ، بِہِو حظ آرام سان۔ اَتہِ لوٚگ مےٚ سڑک وٕچھ ٹھیٖک، اَتھ ہے چھِ ہے، یہِ حظ چھِ روٗدٕ سۭتۍ گژھان حظ۔ بِہِو حظ، بِہِو حظ، تُہۍ بِہِو آرام سان تہٕ بیٚیہِ ٲسکھٕ بھائی ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ ژٕ چھَکھ پانہٕ ٹھیٖک؟ شُکُر خۄدایَس۔ بِہِو تُہۍ آرام سان۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، ییٚتہِ نَے شاہ تہِ چھُنہٕ کٲنٛسہِ کھَسان، ٹھَس بوٗز نہٕ مےٚ کُنہِ کِنۍ بانَن ہُنٛد۔ مےٚ چھُنہٕ باسان ییٚتہِ آسہِ کیٛاہ اِنتظامہ۔ یِمو حظ آسہِ تھوٚمُت رٔنِتھ۔ ہے، کَتہِ کِہیٖنۍ نہٕ، یہِ اوس أنٛدرٕ کَنۍ بِہِتھ چون بوے۔ وَنان اَمہِ حِساب أمۍ کٲمہ وٲمہ تہِ چھَس نہٕ ٲسمٕژ کِہیٖنۍ۔ یِم چھِنہ، أسۍ چھِنہ اَکھ دۄہ برٛونٛہٕے تھاوان رٔنِتھ، وازٕ پازٕ اَنان۔ وۄنۍ ہے گٔے غلطی اَکھ چیٖز، پھیران چھُ۔ کیٛاہ حظ؟ بہٕ چھُس دَپان، مےٚ کیٛازِ اَنے نہٕ یِم سۄژلہِ بدلہٕ، کیٛازِ اَنے نہٕ مےٚ تورٕ ہاکھ تھوٚپھ اَکھ؟ یہِ نہ حظ چھَنہٕ سۄژٕل، یہِ چھِ ہَنٛد۔ اچھا، اَمی بدلہٕ وَنے بہٕ ہاکھ تھوٚپھٕے آسہِ ہا اوٚنمُت پانَے، وۄنۍ اَنہٕ ہاکھ پانَے، بہٕ کھٮ۪مہٕ ہا تٔتھۍ سۭتۍ بَتہٕ۔ مہ حظ ہےٚ پریشٲنی، یِمو اوس اَسہِ اوٚنمُت سیُن ویُن، یِم کَتہِ کَرٕہَن تیٚلہِ ہنٛگہٕ تہٕ منٛگَے۔ وۄنۍ وٕچھ نا بہٕ، مےٚ کوٗتاہ عزت آسہِ ییٚتہِ، بہٕ تہِ چھُس وٕچھان۔ أمۍ جٔجیٖر تہِ زولُس۔ نُندٕ بانہِ معشوق، اَسہِ ہا چونُے تما، اکھ دم حظ ولا سون یے۔ ہے ابا، کیٛاہ چھُ کران ابا؟ ہے گوٚبرا، خٲرٕے چھُ؟ ہے اہن خٲرٕے چھِ، آیہِ دیٖدی تہٕ سایا جی آو۔ آیا؟ تیٚلہِ چھُ مُبارک آے۔ اہن حظ، کیٛاہ؟ وۄنۍ کر چھُ تِمن پرٛژھمُت عیٖد سالس؟ ییٚلہِ یِوان چھکھ فُرصت، تیٚلہِ چھُ یِوان آز۔ نتہٕ کتہِ چھُس زانہِ اوکُن یُن زانٛہہ تہِ؟ ژٕ چھکھ کم حد کی؟ وۄنۍ کُس انتظامہ چھُے ژےٚ ییٚتہِ اوسمُت؟ ہو ہو، چٲنۍ بٲے وٕچھُس بہٕ یور اژان تہٕ سُہ ووت ژوٚل۔ خبر میچ گِنٛدنہِ گوٚوا کوٚت گوٚوا، تٔمۍ ووٚن شاید ما پیٚیہِ ترٛٲوِتھ زَمٕنۍ برٛونٛہہ کُن۔ کینٛہہ نہ حظ چھُنہٕ، أسۍ حظ چھِ وۄنۍ اورَے پَکان، یِم حظ اَنَن آرام سان۔ آ، اَنَن ہے پَتہٕ 12 بَجہِ بٲگٮ۪تھ، پَتہٕ کیٛاہ، تَمہِ وِزِ آسہِ نِندٕر کھیٚمٕژ، تَمہِ وِزِ ما یی کھٮ۪نٕے۔ السلام علیکم۔ وعلیکم السلام۔ ہے گوٚبرا، پانہٕ اوسکھا ٹھیٖک؟ ٹاٹھا سٲری اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تِم بٔڑ بٲژ ٲسیا ٹھیٖکھٕے؟ اَہَن ٹاٹھا، وۄنۍ ما چھُ ٹایم یِوان تِمن کُن کِہیٖنۍ، کیٛازِ تِم ترٛٲے نا گۄڈَے بیوٚن، أسۍ تہِ روٗدۍ الگٕے۔ وۄنۍ نا چھَنہٕ تِمن کُن نظرا وظرا روزان۔ ہے۔ خۄدایا زانان بہتر کیٛاہ چھِ کران۔ ہے کیٛاہ وَنَے گوٚبرا، واریاہ ٹایم گوٚو مےٚ توکُن یِنسٕے۔ گوٚبری، ژٕ ٲسکھا ٹھیٖک؟ ژٕ آسَکھ وَنان أمِس ٹٲٹھِس گٔیَس بہٕ مٔشتٕے۔ بہٕ حظ ٲسَو تۄہہِ پیٛاران ہر ہمیشہِ، تُہۍ چھِو نہٕ مےٚ کُن نظر تہِ۔ ہے گوٚبری، کیٛاہ وَنَے، پریشٲنی چھَنا یَپٲرۍ، یَپٲرۍ چھِنہٕ یہِ موج تہِ سیوٚد روزان کِہیٖنۍ۔ ییٚکیٛاہ راتھ آوُس چکر تہٕ نی بٲے پانسٕے سۭتۍ، دَپیومَس ہے گوٚبری چھُ یُن، بیٚہہ گرِ۔ بٲے مونُس نہٕ، بٲری مامَن ہے چٲنۍ، تٔمۍ مونُس نہٕ کینٛہہ۔ خبر یہِ گوٚبُر کوٚت گوٚو؟ راے صٲبو، راے صٲبا۔ تا گوٚبرا، یِمن تار ترٛیش دام اکھ۔ یہِ کیٛاہ اوسا؟ وَلو لگیو جلدی پہمتھ۔ أمِس سایا جی آسہِ ترٛیش لٔجمٕژ۔ بیٚیہِ بوزناو ژٕ گوٚبرا، آز کل کیٛاہ چھُکھ آسان کران؟ بس حظ، آز گٔے 5-6 دۄہ گرے، نتہٕ ٲسۍ آسان کامہِ دۄہ ٲسۍ کران اورٕ یورٕ۔ اچھا، ٹھیٖک۔ مٹر وٹر تُلیوٕ؟ مٹر حظ کُل۔ چلو، ماشاء اللہ، گوٚو واریاہ اَصٕل۔ دوا ووا کوٚروٕ باغن؟ دوا ووا حظ چھٔکۍ تہٕ مگر کیٚمۍ چھِنہٕ مۄکلان۔ کِہیٖنۍ، ہے، کیٚمۍ حظ یِوان، کیٚمۍ چھِ غلبہٕ باغس۔ ہے، کیٛاہ وَنو، کیٚمۍ کَتہِ چھِ مۄکلان؟ سخ پریشٲنی تُج یِمو کیٚمیو۔ شہباز، یَپٲرۍ چھا کَم گرم آز؟ دِ گوٚبرا آرام سان۔ بھاے، مے ؤنۍ زِ بہٕ اَنہٕ ہا پانَے کینٛہہ۔ ہے نہ، وَلہٕ ژٕ آیَکھ آز واریاہ کٲلۍ۔ اَدٕ کینٛہہ نہ چھُنہٕ۔ کیٛاہ حظ سایہِ جی؟ سایہِ جی حظ دِ، سایہِ جی حظ۔ رَٹ دیٖدی۔ گوٚبریو، مےٚ کیٛاہ زانہِ؟ ہے، ٹوٹھا گرم ہا چھِ واریاہ، چیٚو ژٕ۔ ہے، بہٕ نا چَمہٕ۔ چیٚو، چیٚو، ہے، نا چیٚو، گرم ہا چھِ واریاہ۔ پانَس چیٚیہِ تھا؟ اَہَن، مےٚ چیٚیہِ۔ ہے، چےٚ حظ، ہے، چےٚ حظ۔ کٔرِو تُہۍ کَتھ، أسۍ حظ چھِ چٮ۪وان چاس، ٹٲٹھۍ صٲب توتہِ۔ ہے، چےٚ حظ ژٕ، چےٚ حظ ژٕ۔ چیٚیِو حظ۔ تۄہہِ آسیو گرم گوٚمُت اورٕ۔ ہے، گرم حظ چھُ تُلان۔ چیٚیِو، چیٚیِو گوٚبرا آرام سان۔ چیٚیہِ گوٚبری۔ گۄڈٕ حظ مجبوٗری دِوان۔ کِہیٖنۍ تہِ پَرواے، چاے اَنا بہٕ؟ ہے نہ حظ، کَتھ گژھِ حظ گرمہٕ سۭتۍ حظ موٗ گرم۔ گرمہٕ کٔرۍ کَتھ۔ اچھا، بِہِو تُہۍ تہٕ بہٕ کَرو بَتہٕ پھوٚلیُک اِنتظام، ٹھیٖک چھا؟ نہ، نہ، بہٕ کَرے بَتہٕ پھوٚلیُک اِنتظام۔ بَتہٕ کھیوٚو ٹایم، بَتہٕ پھوٚلُے گژھِ بہتر کھیوٚن۔ آ۔ اَسہِ تہِ گوٚو گرٕ ژیر، ژیر گژھِ۔ ہے نہ، ژٕ کوٚت نیرَکھ آز؟ ہے نہ، ژیر گژھِ پَتہٕ۔ نہ، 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 ژےٚ چھُے ضروٗری بِہُن آز راتَس ییٚتہِ۔ ہے وَلہٕ حظ سہلٕے حظ چھُ، فِلحال کھٮ۪مو بَتہٕ پھوٚلہ، بَتہٕ پھوٚلہ، پَتہٕ کَرو کَتھا وَتھا، وٕچھو کیٛاہ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَدٕ چلو، بہٕ کَرو بَتہٕ پھوٚلیُک اِنتظام۔ لۄراج صٲبا، وَٹ یِم بانہٕ۔